ذٲکرن کیٛاہ وَنو؟ ذِکر کرن وول، امام حسین سُنٛد ذِکر کرن وول۔ مگر ائمہ معصومین علیہم السلامن نِش ییٚمہِ ساتہٕ ذٲکر ٲسۍ نا یِوان، خطیب ٲسۍ نا یِوان، ودن وٲلۍ تہٕ ودناون وٲلۍ ییٚمہِ ساتہٕ ٲسۍ نا یِوان، امام حسین اوس نہٕ تِمن، حضرت یِم ائمہ معصومین علیہم السلام ٲسۍ نہٕ تِمن ونان، "تُہۍ حض چھِو لُکن ودناون وٲلۍ۔" یِم امام ٲسۍ نہٕ تِمن ونان، "تُہۍ حض چھِو سٲنۍ ذٲکر۔" امام رضا علیہ الصلوۃ والسلامس اوس اکھ ذٲکر دیبل خزائی۔ ییٚمہِ ساتہٕ یہِ دیبل مجلس منٛز اوس نا یِوان، امام رضا اوس آسان بِہِتھ۔ یہِ اوس مجلس منٛز یِوان، امام رضا علیہ السلام اوسُس جاے ترٛاوان، دَپان اوسُس، "بیٚہہ، بیٚہہ۔" یُس تُہۍ اوٚش چھِو ترٛاوان، یُس تُہۍ یِمن مجلسن منٛز چھِو یِوان، یِم تُہۍ مرثی چھِو پران، یہِ تُہۍ دٲرِتھ چھِو بناوان، یہِ نہ چھُنہٕ لۄکُٹ چیٖز کینٛہہ۔ یہِ حض چھُو دراصل تُہۍ امامن مدد کران، امام حسین علیہ السلامس مدد کران۔ پتہٕ ییٚمہِ ساتہٕ یہِ بیٚہوان اوسُس نا، پتہٕ اوس امام رضا علیہ الصلوۃ والسلام أمِس ونان، "انت ناصرنا وما بنا۔" ژٕ حض چھُکھ اَسہِ مدد کرن وول، ژٕ چھُکھ اَسہِ مدد کرن وول۔ گۄڈٕ چھُس ونان مدد کرن وول، پتہٕ کیٛاہ چھُس ونان؟ مدد کرن وول۔ گۄڈٕ ووٚننس نہٕ مدد کرن وول کینٛہہ۔ انت ناصرنا وما بنا۔ ژٕ چھُکھ سون مدد کرن وول، بیٚیہِ مدد کرن وول۔ مدد کرن وول تہِ چھُ یِہوٚے اصلی۔ گۄڈٕ کیٛاہ؟ یہِ چھُ مدد پتہٕ کران، گۄڈٕ کیٛاہ چھُ کران؟ گۄڈٕ چھُ نصرت کران، گۄڈٕ چھُ مدد کران۔ انت ناصرنا وما بنا ما زِندٕ چھُکھ۔ یہِ ذٲکر، یہِ حسینی، یہِ ودن وول، یہِ ودناون وول، یہِ مرثی پرن وول، ییٖتِس کالس زِندٕ چھُنہ، تیٖتِس کالس چھُ امام حسینس کیٛاہ؟ مدد کران۔ پتہٕ چھُس امام رضا علیہ الصلوۃ والسلام ونان، "فلا تقصر عن نصرنا ما استطعت۔" دپان چھُس، اے دیبل، سانہِ نصرت نِش، سانہِ مدد کرنہٕ نِش نہ روزِ نہٕ دوٗر۔ ییٖتِس کالس توانٲیی چھے، ییٖتِس کالس ہٮ۪کتھ چھے، ییٖتِس کالس قۄدرت چھے، تیٖتِس کالس ہا کٔرۍ زِ اَسہِ امامن کیٛاہ؟ مدد تہٕ نصرت۔ ما استطعت، ییٖتِس کالس استطاعت چھے، ییٖتِس کالس ہٮ۪ککھ کٔرِتھ، تیٖتِس کالس کٔرۍ زِ۔ یہِ مجلس چھِ کیٛاہ؟ یہِ مجلس چھِ امامن ہٕنٛدِ مقصد زِندٕ کرنہٕ خٲطرٕ۔ کینٛہہ مجلس چھکھ بنٛد کٔرمٕژ ییٚتہِ۔ اکھ مجلس کٔرٕکھ راتھ، کوٚرُکھ اعلان، مجلس ہسا چھِ گۄنٛڈ خواجہ قٲسمس منٛز بنٛد۔ یہِ 35 ؤرین کوٚرُکھ ٲٹھِم بنٛد۔ واریاہس کالس آز تہِ چھُ عاشورُک اصلی جلوس بنٛد۔ مگر یِم مجلسہٕ چھِ یِوان بنٛد کرنہٕ۔ حقیقتاً یہِ چھُ اکھ ظُلم یتھ قومس پٮ۪ٹھ۔ جایہِ جایہِ گژھِ ذِکرِ حسین گژھُن، جایہِ جایہِ گژھِ ذِکرِ اہلِ بیت گژھُن، جایہِ جایہِ گژھِ یِم مجلسہٕ سجاونہٕ یِن یِمن دۄہن۔ اگر یہِ کانٛہہ مجلس بنٛد گٔے، أسۍ چھِ اتھ مجلس بنٛد گژھنس مُخٲلِف۔ اگر یہِ زور زبردستی ذٔریعہٕ کانٛہہ مجلس بنٛد کٔر، یہِ چھِ غلط۔ تہٕ حق چھُ لُکن، لُکھ گژھن احتجاج کرٕنۍ۔ اَسہِ تہِ کوٚر 35 ؤرین احتجاج ٲٹھمِس محرمس پٮ۪ٹھ۔ 35 ؤرین درٛاے، 35 ؤرین کھے ٹائر گیس، 35 ؤرین کھے پیلٹ، 35 ؤرین کھے گولہِ۔ مگر اَسہِ اوس یِمنٕے ذٔریعہٕ یِوان وننہٕ، ہے، تُہۍ حض چھِو 500 رۄپین خٲطرٕ نیران۔ أسۍ نہ ٲسۍ، أسۍ ٲسۍ اَمے۔ سارنٕے پزِ تہِ احتجاج کرُن، مگر وٕچھُن چھُ احتجاج کٔمِس خلاف کرُن، کٔمِس خلاف کرو احتجاج؟ احتجاج چھُ تٔمِس خلاف کرُن ییٚمہِ یہِ بنٛد کرنہٕ خٲطرٕ کوٗشِش آسہِ کٔرمٕژ، یُس اتھ بنٛد کرنس منٛز ملوث آسہِ۔ حُکُم کٔمۍ کوٚر؟ گۄڈٕ خواجہ قٲسمس منٛز چھنہٕ مجلس کِہیٖنۍ۔ حُکُم کوٚر بارہمولہٕکۍ عدالتن، عدالتُک حُکُم چھُ یہِ۔ عدالتس منٛز گژھن وول کُس اوس؟ مجلسہِ ہُنٛد معاملہٕ کٔمۍ نیوٗ عدالتس منٛز؟ بارہمولہٕ کِس ججس نِش کٔمۍ نیوٗ؟ یہِ یہِ شٲمی پروپیگنڈا یُس آو کرنہٕ، پتہٕ چھُ اورٕ یورٕ یِوان وننہٕ، امہِ سۭتۍ چھُ ذہن گژھان مشوش، اختلاف چھُ گژھان پٲدٕ۔ اگر اصل پٲٹھۍ وننہٕ یی، اگر یہِ کورٹس منٛز چھُ مسلہٕ، پارٹی کۄس، اکہِ طرفہٕ کۄس پارٹی چھِ؟ فریق گژھن نا آسٕنۍ، کورٹس منٛز گژھن زٕ نفر آسٕنۍ۔ اکہِ طرفہٕ کُس چھُ، بیٚیہِ طرفہٕ کُس چھُ؟ کورٹس منٛز کٔمۍ چھُ معاملہٕ نیوٗمُت؟ اگر 4-5 ؤری برونٛہہ کورٹس منٛز معاملہٕ گوٚو، نِنہٕ وول کُس اوس؟ سورُے ریکارڈ چھُ۔ گوٚو کُس؟ کٔمِس خلاف کوٚر؟ اتہِ چھُ واضح لیکھِتھ، عدالتس منٛز گژھن وول چھُ شیعہ ایسوسییشن کانٹرپور۔ تِمو چھُ نیوٗمُت معاملہٕ کورٹس منٛز۔ دوٚیمہِ طرفہٕ چھِ اوقاف کمیٹی گنڈ خواجہ قاسم۔ اتہِ چھا کُنہِ جایہِ اتحاد المسلمین؟ اتہِ چھا کُنہِ جایہِ مسرور عباس؟ أسۍ چھِ، تُہۍ سٲری چھِو زانان، اَسہِ چھُنہٕ کُنہِ امام بارس پٮ۪ٹھ بورڈ کھولمُت آز تام۔ اَسہِ چھُیی نہٕ کانٛہہ امام، اَسہِ چھُنہٕ امام بارے کانٛہہ۔ اَسہِ چھُنہٕ امام بارن بورڈ کھالان، اَسہِ چھُنہٕ امام بارن پنُن ناو کھالان۔ اَسہِ چھا کُنہِ امام بارس منٛز، تِم مولوین تہِ وَنہٕ بہٕ، یِم مولوی وَنان چھِ، باقین وَنان، ہے، تُہۍ چھِو نہٕ سانٮ۪ن اَسہِ دِوان امام بارس منٛز، میون ناو تہِ تٔتھۍ سۭتۍ کھالان، یہِ تہِ نسا چھُنہٕ امام بارس منٛز دِوان اَسہِ اَژنہٕ کینٛہہ۔ کتھ امام بارس منٛز چھُنہٕ اَسہِ دیُتمُت کٲنٛسہِ یِنہٕ؟ دَپان، میٲنۍ ملکیت چھِ کانٛہہ۔ اکھ امام بار اگر تُہۍ ثٲبت کٔرِو، اکھ آستان اگر أسۍ ثٲبت کٔرِو، اکھ جاے اگر أسۍ ثٲبت کٔرِو، یتھ میٲنۍ اجارہ دٲری آسہِ، یتھ پٮ۪ٹھ میون حق آسہِ۔ امام بار تمیُک احاطہٕ چھُ، گنڈ خواجہ قاسمس چھِ اوقاف کمیٹی ہٕنٛز ملکیت۔ چھَنہٕ میٲنۍ ملکیت کینٛہہ، تَتھ چھُنہٕ میون ناو لیکھِتھ کینٛہہ، تَتھ چھُنہٕ میون بورڈ کھٲلِتھ کینٛہہ۔ اگر مےٚ ییٚتہِ چھِ کران امام بارس منٛز، یتھ امام بارس منٛز اگر مےٚ مجلس چھِ کرٕنۍ، مےٚ چھُ گۄڈٕ ییٚتہِ کِس امام بار کمیٹی پرٛژھُن۔ یہِ امام بار کمیٹی چھِ ییٚتہِ لاؤڈ سپیکر تھاوان، یہِ چھِ فرش تراوان، یہِ چھِ مختلف انتظامات کران۔ پتہٕ اگر یہِ پونٛسہٕ تہِ رٹان امہِ خٲطرٕ، سُہ چھُ بیٛاکھ سوال، مگر انتظام چھُ یِمے کران۔ یہِ کتہِ چھُ، أسۍ کپٲرۍ کٔرِکھ انوالو؟ یہِ چھُ تۄہہِ خاندان سۭتۍ لڑٲے۔ تۄہہِ چھُو نیوٗمُت کورٹس منٛز معاملہٕ، کورٹن چھُ سٹے اوٚنمُت۔ اگر کورٹن سٹے چھُ اوٚنمُت، اتھ منٛز چھُنہٕ گژھُن اتھ امام بارس منٛز۔ تُہۍ کِتھ پٲٹھۍ چھِو پانے کرٛیکہٕ دِوان؟ تُہۍ کِتھ پٲٹھۍ چھِو پانے اعلان کران؟ پوٗرٕ کٔشیٖر وٲتِو سا گنڈ خواجہ قاسم۔ یہِ گوٚو نا قانوٗن اتھس منٛز نیُن؟ أسۍ چھِنہٕ امن و امان یژھان، أسۍ چھِنہٕ تفرقہٕ یژھان، أسۍ چھِنہٕ اختلاف یژھان۔ یہِ فرقہ پرستی لعنت وسٕنۍ، یِمن فرقہ دارن لعنت وسٕنۍ۔ سلام اللہ علیہ آسہِ یِمن زٕہٕنۍ تہِ رٲضی، یِم یِم مجلسہٕ بنٛد آسن کران۔ آرام سان بوٗزِو۔ أسۍ کرو دعا زِ پروردگارا، یِم سٲری امام بار کرتکھ، یِم سٲری امام بار یِمو پٮ۪ٹھ قبضہٕ چھُ آمُت کرنہٕ، یِمن پٮ۪ٹھ جبری قبضہٕ چھُ آمُت کرنہٕ، یِم پننٮ۪ن پننٮ۪ن ونڈن منٛز تقسیٖم چھِ آمٕتۍ کرنہٕ، پروردگارا، یِم سٲری امام بار کرتکھ آزاد۔ پروردگارا، یِمو تہِ انٹینشنلی، ذاتاً سوٗنٛچِتھ سمجھِتھ، یِمو تہِ گنڈ خواجہ قاسمٕچ مجلس بنٛد کرنس منٛز اتھٕ یِہُنٛد آسہِ، یہِ مجلس بنٛد کرنس منٛز، پروردگارا، تِہنٛدۍ اتھٕ کر قلم ییٚتی، ییٚتی، ییٚتی۔ أسۍ چھِنہٕ حضرت زہرا سٕنٛدِس اتھ ماتمس بنٛد کرن وٲلۍ کینٛہہ۔ یتھ ممبرس پٮ۪ٹھ کھسو، پتہٕ کرو ماتم کُنہِ جایہِ بنٛد، پتہٕ کرو عزادٲری کُنہِ جایہِ بنٛد۔ کُس بُتھ ہاوو پگاہ حضرت زہرا سلام اللہ علیہس؟ کُس بُتھ ہاوو پگاہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس؟ اسہِ کرے کوٗشش، پٔتمہِ ؤری بُلٲے مےٚ یہِ کانڈربُلٕکۍ جوان، کانڈربُلٕکۍ تِم بُزرگ آیہِ نہٕ کینٛہہ، مگر تِم جوان آیہِ، تِم آیہِ مےٚ نِش۔ گنڈ خواجہ قاسمٕچ کمیٹی تہِ آیہِ۔ چھُ میون شیعہ قومُک مسلہٕ، یہِ کٔرۍتو کُنہِ طریٖقہٕ حل۔ میٖٹِنٛگ گٔے تِمن سۭتۍ، ریکارڈ چھِ مےٚ نِش، کم کم ٲسۍ آمٕتۍ، تٔمۍ کیٛاہ کیٛاہ ووٚن۔ یِمن آو وننہٕ کُنہِ طریٖقہٕ کٔرِو یہِ حل۔ یِمو ووٚن، یہِ حض چھُ کورٹس منٛز، اَسہِ نہ چھُ اَتھس منٛز کینٛہہ۔ تیٚلہِ لیکھِو تصفیہ نامہٕ، دۄنوَے کٔرِو تصفیہ نامہٕ پیش کورٹس منٛز، ختم کٔرِو مسلہٕ۔ اگر نہٕ 28مِچ مجلس چھِ گژھان، سٲنۍ کانٛہہ خٲنۍ، سٲنۍ کانٛہہ مجلس، ایام فاطمیس منٛز ٲسۍ أسۍ تَتہِ مجلس کران، سۄ مجلس گٔیا تَنہٕ پٮ۪ٹھ؟ سۄ مجلس تہِ گٔے نہٕ تَنہٕ پٮ۪ٹھ۔ اگر مےٚ دروازٕ آسن بنٛد کٔرمٕتۍ، تیٚلہِ گژھِ نہٕ میانہِ خٲطرٕ دروازٕ آسُن بنٛد کینٛہہ۔ دروازٕ چھُ سارنٕے خٲطرٕ گرِ بنٛد، یہِ چھُ اکھ زنان بنیمٕژ۔ امام بارن پٮ۪ٹھ قبضہٕ، افراتفری تُلٕنۍ، فرقہٕ وارانہ فسادات تُلٕنۍ، سیاست کِس ناوس پٮ۪ٹھ حسینی مجلس کرٕنۍ، یہِ کُس طریٖقہٕ؟ اَسہِ ووٚن یِمن، تُہۍ کیٛازِ چھِو نہٕ کران؟ تُہۍ ہے ٲسِو کران، یِم گۄڈٕ کیٛاہ ٲسۍ کران؟ مجلس ٲسۍ نا یِم کران؟ واریاہ کالے ووت ونس منٛز مجلس گژھان۔ وجہ کیٛاہ چھُ بنٛد گٔے؟ دھماکہٕ تہِ گوٚو تَتہِ۔ مجلس ٲس گژھان۔ چیٖز اکھ، دوٚپُکھ، ہَتہٕ حض، أسۍ مجلس، أسۍ ٲسۍ گرن منٛز عزادارن کھٮ۪ن چٮ۪ن دِوان، أسۍ ٲسۍ سورُے انتظام کران۔ پتہٕ حض گوٚو دھماکہٕ، پتہٕ حض لٔگِکھ تِمے، تِمنٕے ناو دِتُکھ، یِم برونٛہہ برونٛہہ انتظام کرن وٲلۍ ٲسۍ 28مہِ صفرٕچ مجلس منٛز۔ تِمنٕے ہُنٛد ناو دِتُکھ۔ یِم انتظام کران مجلس ہُنٛد، یِم انصرام کران، یِم مجلس سجاوان حضرت زہرا سلام اللہ علیہا سٕنٛدِس ناوس پٮ۪ٹھ، یِم نذر و نیاز کران، تِمے کھٲلِکھ FIRس منٛز۔ واریاہس کالس ٲسۍ واریاہ بنٛد۔ بنٛد تہِ ٲسۍ، مُقدمہٕ چلیو، کورٹس منٛز چلیو، کورٹن کٔر بری، تِکیازِ تِم ٲسۍ نہٕ مُلوث، تِم ٲسۍ نہٕ مُلوث۔ کورٹن کٔر بری۔ أکۍ مِلٹنٹ تنظیٖمن اوس تَمہِ ساتہٕ ریسپانسبلٹی نِژمٕژ، تٔمۍ ٲس نِمٕژ ذِمہٕ دٲری۔ تٔمۍ مِلٹنٹ تنظیٖم اوس ذِمہٕ دٲری نِمٕژ۔ دھماکہٕ کوٚر مِلٹنٹ تنظیٖمن، رٔٹِکھ تِم، یِم عزادارن خٲطرٕ کھٮ۪ن ٲسۍ کران، یِم عزادارن خٲطرٕ انتظام ٲسۍ کران۔ یِمے آیہِ جہالتس منٛز لاینہٕ، یِمے آیہِ جہالتس منٛز لاینہٕ۔ ییٚمہِ ساتہٕ یِم جہالتس منٛز آیہِ لاینہٕ، یِمو دوٚپ، اَسہِ چھُنہٕ کَرُن، اَسہِ چھُنہٕ دیُن تۄہہِ کرنہٕ۔ مےٚ دَپے تِمن اکھ زٕ سجیشن دَپے مےٚ تِمن، ییٚمہِ ساتہٕ گۄڈٕ تہٕ کانٹر گوٚو، یہِ میٖٹِنٛگ گٔے، تَتھ منٛز دوٚپ مےٚ، اگر اکھ گرٕ تہِ چھُ، تٔمِس تہِ چھُ حق مجلس کرنس۔ گۄڈٕ اکھ گرٕ آسہِ، گۄڈس منٛز کرِ مجلس، کیازِ ہیٚکہِ نہٕ کٔرِتھ؟ ییٚلہِ سٲنۍ کُنہِ جایہِ 10 نفر چھِ، ژور نفر چھِ، تِم مجلس چھِ کران، یِم کیازِ ہٮ۪کن نہٕ کٔرِتھ؟ گۄڈس منٛز کٔرِو، گۄڈٕ کی کٔرِو، اتھ منٛز کیٛاہ مسلہٕ چھُ؟ مسلہٕ چھُ یُتُے یوت زِ وٕنکیٚنس چھِ فرقہٕ وٲریت یِوان عروج دِنہٕ، فرقہٕ وٲریت ذٔریعہٕ چھُ نار یِوان دِنہٕ۔ کارا چھُنہٕ وۄنۍ شاید روٗدمُت کانٛہہ، وۄنۍ گٔے مُریٖد پانہٕ ؤنۍ لڑٲے، وۄنۍ گٔے کلہٕ تُلٕنۍ اکھ أکۍ سٕنٛدۍ۔ کیٛازِ 10 کال چھُ شاید گوٚمُت۔ بیٚیہِ کرو اکہِ لٹہِ دُعا۔ یِم اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم گۄنٛڈ خواجہ قسمٕچ یہِ مجلس بنٛد کرنس منٛز ملوث آسن۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم مِرگۄنٛڈٕچ مجلس بنٛد کرنس منٛز آسن ملوث۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِم امیر المومنین سٕنٛدِ روضہ شہادتٕچ مجلس بنٛد کرنس منٛز ملوث ٲسِن۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، اللہ تعالیٰ سٕنٛز لعنت ٲسِن تِمن پٮ۪ٹھ، یِمو 35 ؤرین 8مہِ محرمُک جلوس دیُت نہٕ کرنہٕ، بیٚیہِ گورنمنٹ کٮ۪ن گورنمنٹ ایوانن منٛز، گورنمنٹ کٮ۪ن مجلسن۔ یِم دِناو چھِ پٲکِستان نارٕ، تِمن پٮ۪ٹھ تہِ ٲسِن لعنت۔ اکھ صلوات پٔرِو۔ امام حسین علیہ السلامس نصرت کرن وٲلۍ ٲسۍ تِم کربلا۔ منٛز کیٛاہ چھِ أسۍ پران؟ ییٚمہِ ساتہٕ یِمن کربلہٕ 200 شہیدن ہٕنٛز زیارت چھِ کران، کم الفاظ چھِو تُہۍ استعمال کران؟ السلام علیک یا انصار دین اللہ، السلام علیک یا انصار رسول اللہ، السلام علیک یا انصار امیر المومنین ولی اللہ، السلام علیک یا انصار فاطمۃ، السلام علیک یا انصار حسن مجتبیٰ۔ یِمو کٔمِس کٔر نصرت؟ امام حسینس نصرت، أسۍ وَنو، تۄہہِ کوٚروٕ دیٖنس نصرت، تۄہہِ کوٚروٕ رسوٗلس نصرت، تُہۍ حظ چھِو انصارِ رسوٗل تہِ، تُہۍ چھِو انصارِ فاطمہ تہِ، تُہۍ چھِو انصارِ علی تہِ۔ اصحاب ٲسۍ یِم، اصحابِ حسین ٲسۍ، یِم ٲسۍ حسین سٕنٛدۍ اصحاب، مگر انصار کٔمۍ سٕنٛدۍ چھِ؟ انصار چھِ دیٖنٕکۍ تہِ، خۄداے سٕنٛدۍ تہِ، رسوٗل سٕنٛدۍ تہِ، علی سٕنٛدۍ تہِ، حسین سٕنٛدۍ تہِ، فاطمہ زہرا سلام اللہ علیہا۔ انصار چھِ سارنٕے۔ اس لیے اصحابن تہٕ انصارن چھِ فرق۔ اصحاب گٔے تِم، یِم سۭتۍ آسن، یِم سۭتۍ آسن۔ انصار گٔے تِم، یِم ساتھ دِن، یِم ساتھ دِن۔ اصحاب گٔے تِم، یِم تمہِ وقتہٕ ٲسۍ۔ انصار ہٮ۪کن قیامتس تانٮ۪تھ ٲسِتھ۔ اصحاب ٲسۍ کم، اصحاب ٲسۍ 200 نفر، مگر انصار کۭتیاہ ہٮ۪کن ٲسِتھ؟ انصار ہٮ۪کن کرورٕ بٔدۍ ٲسِتھ۔ انصارن ہُنٛد دٲیرٕ چھُ واریاہ بوٚڑ، اصحابن ہُنٛد دٲیرٕ چھُ لۄکُٹ۔ 200 نفرن ہُنٛد دٲیرٕ چھُ امام حسین سٕنٛدٮ۪ن اصحابن ہُنٛد، مگر امام حسین سٕنٛدٮ۪ن انصارن ہُنٛد دٲیرٕ کوٗتاہ بوٚڑ چھُ؟ واریاہ بوٚڑ۔ تہٕ قیامتس تام روزِ یہِ دٲیرٕ بڑان، یہِ دٲیرٕ گژھِ نہٕ لۄکُٹ کینٛہہ۔ امام حسین مظلومیت۔ مظلوم چھُ امام حسن مجتبیٰ علیہ السلام۔ مظلوم چھُ ساروی کھۄتہٕ بوٚڑ امام حسن مجتبیٰ، تِکیازِ گرس منٛز تہِ اوس مظلوم۔ گرٕ واجنی ٲس زہر دِنہٕ وقت۔ گرٕ واجِنۍ چھِ اللہ تعالیٰ ہن بنٲومٕژ باعث سکوٗن، باعث اطمینان، مگر یِہے گرٕ واجِنۍ بنے باعث شہادت۔ کوٗتاہ مظلوم چھُ امام حسن مجتبیٰ۔ مگر ییٚمہِ ساتہٕ امام حسن مجتبیٰ ہن زہر اوس تسر کوٚرمُت، حسین آو پننِس بٲیِس نِش۔ امام حسن مجتبیٰ چھُ تیُتھ جملہٕ ونان، امام حسن مجتبیٰ چھُ تیُتھ جملہٕ ونان، قیامتس تام ژٹن سٲری عاشق تہٕ محب پنٕنۍ زبان تہٕ پنٕنۍ دِل تہٕ پنٕنۍ گریوان۔ کیٛاہ جملہ ووٚن امام حسن مجتبیٰ؟ دوٚپنس، بھائی، ژٕ کوٗتاہ مظلوم۔ امام حسن مجتبیٰ چھُس دپان، لا یوم کیومک یا ابا عبداللہ۔ اے ابا عبداللہ حسین، ژےٚ ہیوٗ مظلوم نا آسہِ نہٕ کانٛہہ۔ بہٕ چھُس مظلوم، مگر میانہِ کھۄتہٕ زیادٕ آسکھ ژٕ مظلوم۔ میون دۄہ چھُ عجیٖب، مگر چون دۄہ چھُ ساروی کھۄتہٕ زیادٕ دۄہ۔ تٔمِس ٲس وراثتس منٛز یہِ میجمٕژ۔ تَوَے چھِ جناب زینبس ونان ام المصائب۔ حضرت زہرا سلام اللہ علیہا اوس ٲخری دۄہ۔ کوٗر بُلٲوٕن حضرت زینب۔ دوٚپنس، زینب، سُہ صندوق چھُے نا، یتھ صندوقس منٛز اسہِ کفن کڑیو میٲنِس بابس رسول خۄداے سٕنٛدِ خٲطرٕ، سُہ صندوق اَن یور۔ حضرت زینبن اوٚن یہِ صندوق۔ حضرت فاطمہ زہرا پٮ۪ٹھ کرے بہٕ یہِ ژےٚ حوالہٕ۔ یہِ گۄڈٕنیُک کفن چھُے نا، یہِ چھُے میانہِ خٲطرٕ، یہِ چھُے میانہِ خٲطرٕ۔ یہِ اوس جبریٖلن اوٚنمُت رسول خدا صلی اللہ علیہ وآلہ وسلم تہٕ پنجتنن خٲطرٕ کفن۔ رسولس اوسُکھ امہِ منٛز کفن لوگمُت، وۄنۍ چھُ حضرت زہرا دوٚیِم کفن کڑان، دپان چھُس، یہِ دوٚیِم کفن چھُے میانہِ خٲطرٕ۔ ترٛیٚیِم کفن کوٚڑُن۔ دوٚپنس، زینب، اکھ وقت واتہِ، ژٕ آسکھ ماجہِ یتیٖم، مگر چون باب تہِ گژھِ شہیٖد، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ کفن۔ دیُتنس ترٛیٚیِم کفن۔ پتہٕ چھِ حضرت زہرا ژوٗرِم کفن کڑان۔ دوٚپنَس، زینب، اکھ وقت واتہِ، چون بوے حسن مجتبیٰ یی زہرَس سۭتۍ شہیٖد کرنہٕ۔ تٔمِس دیٖزِ یہِ کفن۔ وٕچھِو، حضرت زینبس کۭژاہ کامہِ چھِ کرنہِ۔ ماجہِ ہُنٛد کفن تہِ روٚٹُن، مٲلۍ سُنٛد کفن تہِ روٚٹُن، بٲے سُنٛد کفن تہِ روٚٹُن۔ حضرت زہرا چھِ پوٗنٛژِم کفن کڑان۔ دوٚپنَس، یہِ کفن کٔمِس خٲطرٕ؟ اتھ منٛز ٲسۍ باقٕے کفن۔ اکھ کفن دیُت رسول خدایس، ژور کفن بٲگرٲے۔ دپان چھکھ، حسن مجتبیٰ چھِ زٕ کفن، بٲیِس حسینس چھُنا کفن؟ دوٚپنس، اے زینب، چٲنِس بٲیِس آسہِ نہٕ کفن۔ ییٖتیٛاہ کفن دربارس منٛز دفن کرنہٕ۔ جزاک اللہ، جزاک اللہ۔ جزاک اللہ۔ اتھ گُلہِ گٔنڈِتھ چھُسو بہٕ تۄہہِ ونان۔ آرام سان بوٗزِو۔ بڑِ بڑِ ؤنِو، مگر ژھۄپہٕ کٔرِتھ بوٗزِو۔ آرام سان بوٗزِو۔ دوٚپنَس، موج، یہِ زٕ کفن کیٛازِ چھِ آسان یِم مجتبیٰ؟ دوٚپنَس، زینب، ژےٚ تری پانے فِکرِ۔ ژےٚ تری پانے فِکرِ، یہِ دوٚیِم کفن کیٛازِ چھُ آسان مجتبیٰ؟ یہِ ووٚننَس نہٕ کیٛازِ چھُ لاگُن۔ دوٚپنَس، زینب، ژےٚ تری پانے فِکرِ، حسن مجتبیٰ کیٛازِ چھُ دوٚیِم کفن لاگُن؟ عزادارو، سُہ دۄہ تہِ ووت، سُہ دۄہ تہِ ووت، ییٚمہِ دۄہ یہِ کفن ضروٗرت پیٚیہِ، ییٚمہِ دۄہ یہِ کفن جناب زینبس پننِس بٲیِس چھُ دیُن۔ امہِ دۄہ کیٛاہ دٔلیٖل گٔے؟ 28مہِ صفرٕ کیٛاہ دٔلیٖل گٔے؟ 28مہِ صفرٕ ییٚمہِ ساتہٕ حسن مجتبیٰ روزان، تِکیٛازِ آز چھُ بٔڑِ بابا رسول خداے سُنٛد شہادتُک دۄہ، تَوَے چھُ حسن مجتبیٰ روزدار۔ أتھۍ روزدٔری ہٕنٛدِس حالتس منٛز آو نہٕ زہر دِنہٕ۔ روزدار چھُ، مگر شام، یہِ صُبحس ییٚمہِ ساتہٕ ووٚتھ حسن مجتبیٰ روزٕ درنہٕ خٲطرٕ، صراحی ٲس، یہِ تُجِن، اَمہِ منٛز چھُس تریشہِ دام چیوٚن۔ دَپان امام حسن مجتبیٰ روٚٹ یہِ تریشہِ گِلاس اَتھس منٛز۔ یُتھُے اَتھس منٛز روٚٹُن نا، پتہٕ ووٚنُن، "انا للہ و انا الیہ راجعون۔ تسلیما لامرک۔" یہِ چھو پَے کُس جملہٕ چھُ؟ یہِ جملہٕ ییٚمہِ ساتہٕ امام حسن مجتبیٰ ہن اَتھس منٛز گِلاس روٚٹ، پتہٕ ووٚنُن نا یہِ جملہٕ۔ یہِ جملہٕ، یِہوٚے جملہٕ یۄس جناب زینب بوزان چھےٚ نا، یِہوٚے جملہٕ بوٗز جناب زینبن کربلاہس منٛز تہِ۔ کربلاہس منٛز کر بوٗزُن؟ ییٚمہِ ساتہٕ امام حسین علیہ السلامن علی اصغر سٕنٛز لاش اَتھس منٛز رٔٹ، تَمہِ ساتہٕ تہِ ووٚنُن، "انا للہ و انا الیہ راجعون۔" تَمہِ ساتہٕ تہِ اوس امام حسینن یِہوٚے جملہٕ۔ امام حسن مجتبیٰ چھِ تریشہِ دام چٮ۪وان، تریشہِ دام چیوٚن، گِلاس تہِ پیوٚو اَتھٕ منٛز۔ حسن مجتبیٰ یہِ ہسا ٲس شیٚیِم لَٹہِ، شیٚیِم بٲری ٲس۔ وُنیُک تام اوسُکھ پانٛژِ لَٹہِ امام حسن مجتبیٰ مسموم کوٚرمُت۔ مگر یُس یہِ زہر اوس نا، یہِ اوسُکھ شامہٕ پٮ۪ٹھ ووٚنمُت۔ ییٚلہِ شامہٕ پٮ۪ٹھ یہِ یہوٗدی طبیٖبن اوس یہِ زہر بنوومُت، ییٚمہِ ساتہٕ یہِ مدیٖنہٕ سوٗزُکھ نا، اَتھ سۭتۍ اوسُکھ لیوٚکھمُت، یہِ زہر دیٖزیو نہٕ اِنسانن کینٛہہ، تِکیٛازِ یہِ زہر چھِ أسۍ جنگلی جانورن مارنہٕ خٲطرٕ دِوان۔ یِہوٚے زہر آو امام حسن مجتبیٰ۔ اَتھ اوس آمُت لیکھنہٕ، یہِ زہر نہ دیٖزیو نہٕ اِنسانس، تِکیٛازِ یُتھُے اِنسان آبہٕ دام چیٚیہِ نا، جِگرس گژھنس پارٕ پارٕ۔ حسن مجتبیٰ پیوٚو۔ جناب زینب چھِ وٕچھان پننِس بٲیِس پتھر پٮ۪وان۔ جناب زینبس کوٗتاہ چھُ وٕچھُن؟ جناب زینب وٕچھان پننِس بٲیِس پتھر پٮ۪وان۔ کربلاہس منٛز ییٚمہِ ساتہٕ تلٲرۍ زینبیس پٮ۪ٹھ ٲس نا، تتہِ تہِ وٕچھُن نا، امام حسین گُرِ پتہٕ پتھر پٮ۪وان۔ حسن مجتبیٰ علیہ الصلوۃ والسلام۔ جناب زینب چھِ جلدی کران شیٖشہٕ۔ اَسہِ زا جلدی گژھ۔ میٲنِس بٲیِس حسینس کر شیٖشہٕ۔ امام حسین تہِ آو، حضرت عباس تہِ آو، سٲری بٲے بیٚنہِ آے۔ حضرت حسن مجتبیٰ ہس چھُ أمۍ زہرن جگر ژوٚٹمُت۔ جگر چھُ لۄکٹہِ لۄکٹہِ۔ حضرت زینب چھِ وٕچھان امام حسن مجتبیٰ کِتھ پٲٹھۍ چھُ شہیٖد گژھان۔ جناب زینبس منٛز چھُ یُتُے یوت وٕچھُن۔ حسن مجتبیٰ سٕنٛز شہادت یہِ چھَنہٕ وٕچھان۔ اَتھ دَشتہِ منٛز جگرِ مُبارکہ ٹُکرے ییٚتہِ پٮ۪وان چھَنہٕ وٕچھان۔ جناب زینبن کیٛاہ وُچھ؟ ستن قدمن پٮ۪ٹھ شُمُر کھوٚتمُت امام حسین سٕنٛدِس سیٖنس پٮ۪ٹھ۔ بوٚڑ خنجر روٚٹمُت، بوٚڑ خنجر دِتُن امام حسین۔ اللہ تعالیٰ مبارک کُنہِ غمس منٛز ماسوائے غمِ اہلِ بیت۔ حضرت زہرا سلام اللہ کٔرنو قبول، یہِ ماتم کٔرنو قبول، یہِ عیش کٔرنو قبول، یہِ عزادٲری کٔرنو قبول۔ بس آرام سان۔ وۄنۍ آو نا سُہ موقعہٕ، یہِ کفن کوٚڑُکھ۔ حضرت حسن مجتبیٰ۔ عزادارو، توبوٗت تُلُکھ، توبوٗت درٛاو گرِ۔ اَسہِ تہِ چھُنہ، اَسہِ تہِ چھُ گرن منٛز توبوٗت نیران۔ یِم ماجہِ بیٚنہِ چھِنہ آسان گرسٕے منٛز۔ ییٚمہِ ساتہٕ توبوٗت چھُ نیران، سانٮ۪ن گرن منٛز ییٚمہِ ساتہٕ توبوٗت چھُ نیران، ماجہِ بیٚنہِ چھِ گرے روزان۔ ییٖتِس کالس ییٚمِس دفن کٔرِتھ واپس۔ جناب زینب چھِ گرِ۔ توبوٗت نیوٗکھ، مگر اتھ توبوٗتس لگٲوِکھ 70 تیٖر۔ آے کاش! اے کاش! حضرت زہرا سُنٛد جنازٕ یہِ آو رٲتۍ کہِ دَنہِ گٔٹِس منٛز کڑنہٕ۔ امیر المومنین سُنٛد جنازٕ تہِ آیو رٲتۍ کیُتھُے کڑنہٕ۔ اے کاش، حسن مجتبیٰ سُنٛد جنازٕ تہِ آسہِ ہا رٲتۍ کیُتھ آمُت کڑنہٕ۔ تیٖر لٔگِتھ ما یی ہا واپس؟ تیٖر لٔگۍ حضرت حسن مجتبیٰ۔ توبوٗتس آیہِ تیٖر، حسن مجتبیٰ سٕنٛدِس بدنس تہِ آیہِ تیٖر آیہِ۔ توبوٗت اوٚنُکھ واپس گرٕ۔ اندازٕ کٔرِو، ییٚمہِ ساتہٕ گرس منٛز کوٗر آسہِ، بیٚنہِ آسہِ، گرٕ واجِنۍ آسہِ، توبوٗت آسہِ درٛامُت، اَکہِ لٹہِ یی توبوٗت واپس، یہِ کیٛاہ چھُ سونٛچان؟ جناب زینب چھِ حضرت عباسس بُلاوان۔ واپس کیٛازِ اوٚن؟ امام حسین چھُ جناب زینب دَپان، زینب ٹھٔہر۔ زینب، پتہٕ کر سوال و جواب۔ گۄڈٕ کڑو بٲے سُنٛد بدن امہِ منٛزٕ۔ یِم تیٖر چھِ آمٕتۍ، یِم تیٖر کڑو بدنہٕ منٛز۔ ییٚمہِ ساتہٕ یہِ توبوٗتہٕ منٛز بدن آو نا کڑنہٕ، جناب زینب چھِ ونان امام حسینس، دپان چھِس، بایہِ، یورے آسہِ سفید کفن گنجو، اورٕ کیٛازِ آو وۄزُل کفن؟ وۄزُل کفن کیٛازِ آو؟ یوٗتاہ اوس یہِ۔ جزاک اللہ، جزاک اللہ۔ بس، بس۔ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ پٔرِتھ۔ قبوٗل کٔرمٕژ۔ بس، بس، بس۔ بس، وۄنۍ وَنہٕ بہٕ۔ یہِ بدن آو کڑنہٕ۔ امام حسین چھُ جناب زینبس دپان، زینب، پتہٕ کر سوال۔ گۄڈٕ کڑہو بٲے سٕنٛدِ امہِ بدنہٕ منٛزٕ تیٖر، نوٚو کفن دِمہوس۔ جناب زینبس توٚر وۄنۍ فِکرِ، میٲنِس بٲیِس حسن مجتبیٰ ہس خٲطرٕ کیٛازِ چھِکھ ژٕ کفن تھٲومٕتۍ؟ دۄنوَے، حسین تہِ تہٕ زینب تہِ، دۄنوَے جُکے۔ حسن مجتبیٰ سُنٛد بدن چھُ بۄن کَنٮ۪تھ۔ دۄنوَے بیٖٹھۍ تیٖر کڑنہِ حسن مجتبیٰ سٕنٛدِ بدنہٕ منٛز۔ تیٖر بیٖٹھۍ کڑنہِ۔ کٔہمہِ محرمہٕ تہِ حظ آیہِ جناب زینب امام حسین سٕنٛدِس بدنس پٮ۪ٹھ۔ کٔہمہِ محرمہٕ تہِ ٲسۍ نا امام حسین سٕنٛدِس بدنس پٮ۪ٹھ تیٖر تہٕ کان۔ مگر تمہِ ساتہٕ کٔڑے جناب زینبن امام حسینس تیٖر؟ نہ، تمہِ ساتہٕ کٔڑِن نہٕ تیٖر۔ مدیٖنس منٛز کٔڑِن حسن مجتبیٰ ہس تیٖر۔ کربلاہس منٛز ہیٚکہِ نہٕ حسینس تیٖر کٔڑِتھ۔ کیٛازِ؟ تمہِ ساتہٕ چھِ مےٚ پننِس بٲیِس ونان، بایہِ، بہٕ کڑے تیٖر، مگر مےٚ چھے ادب اَدٕ کٔرمٕژ۔ مےٚ چھے رَژھ کٔرمٕژ۔ جزاک اللہ، اللہ تعالیٰ کٔرِنو قبوٗل۔ یہِ حظ کٔرِنو قبوٗل، یہِ ماتم کٔرِنو قبوٗل۔ بِہِو پَکھ، بِہِو، بِہِو، بِہِو۔ بَلاے لَگے، بِہِو پَکھ، بِہِو پَکھ۔ اَکہِ لَٹہِ وٲژ جناب زینب، امام حسین چھُ کھڑا۔ جناب زینب چھِ امام حسین سٕنٛدِس بدنس بوسہٕ دِوان۔ بدنس چھِ ہر جایہِ بوسہٕ دِوان، پیشٲنی بوسہٕ دِوان، بُتھِس ڈٮ۪کس بوسہٕ دِوان، بدنس بوسہٕ دِوان۔ جناب زینب چھِ امام حسینس بوسہٕ دِوان۔ حضرت فضہ کوٚر تعجب۔ حضرت فضہ چھِ جناب زینبس دپان، شہزادی، تیٖر چھِ لٔگۍمٕتۍ بدنس امام حسن مجتبیٰ ہس، مگر ژٕ چھکھ بوسہٕ دِوان امام حسینس، کیٛازِ؟ تیٖر چھِ لٔگۍمٕتۍ حسنس، بوسہٕ چھکھ دِوان ژٕ حسینس، کیٛازِ؟ اورٕ چھَس جناب زینب دپان، دپان چھَس، فضہ، مےٚ اوس نا آز تام بوٗزمُت، آز تام چھُ مےٚ بوٗزمُت اَکُے چیٖز، آز تام چھُ مےٚ بوٗزمُت، یہِ میون بوے حسن چھُ أمیٖر، یہِ میون بوے حسن چھُ أمیٖر، مگر یہِ میون حسین چھُ غریٖب۔ آز تام چھُ مےٚ یُتُے بوٗزمُت۔ آز چھَس بہٕ سونٛچان، اگرے میٲنِس أمیٖر بٲیِس یہِ حالت چھِ، میٲنِس أمِس غریٖبَس، میٲنِس أمِس حسینَس، أمِس کیٛاہ حالت آسہِ؟ کِتھ پٲٹھۍ آسہِ حسین؟